واے میانہِ خۄدا صٲبا، اَکہِ مُصیٖبتہٕ منٛز چھَس آزاد گژھان تہٕ بیٛاکھ مُصیٖبت چھُم نالَس کران تھپھ۔ مےٚ باسان، میٲنۍ زندگی چھِ ہر ہمیشہٕ یِمنٕے مُصیٖبتن ہٕنٛدۍ ناو۔ اکھ مُصیٖبت اگر مۄکلان چھُم، بیٛاکھ مُصیٖبت چھُم دورٕ پتہٕ دوران۔ دپان چھَس، کرٕ کیٛاہ؟ مگر ٲخٕر چھَم وۄنۍ زِندٕ روزُن۔ مارٕ ہا پنُن پان تہٕ مگر سُہ تہِ چھُنہٕ جٲیِز بالکل تہِ کِہیٖنۍ۔ تتھ پٮ۪ٹھ گژھٮ۪م اللہ تعالیٰ ناراض۔ مگر وۄنۍ چھَم پنٕنۍ زندگی گُزارٕنۍ برونٛٹھ کُن۔ میٛانہِ خۄدا صٲبا، وۄنۍ کٔرۍ زِ مےٚ پنٕنۍ حفاظت۔ وۄنۍ چھُنہٕ مےٚ ژےٚ بغٲر سہارٕ بالکل تہِ کِہیٖنۍ۔ یہِ وٲج کیٛاہ کٔرِم؟ أمۍ جِنن دِژنم یہِ وٲج۔ مگر یہِ وٲج کیٛاہ کٔرِم، ییٚلہِ میون تقدیٖرٕے چھُ بدلیومُت؟ ییٚلہِ میٲنِس تقدیٖرسٕے منٛز دُکھ تہٕ غم چھِ لیکھِتھ، مےٚ کیٛاہ کٔرِم یہِ وٲج؟ کِتھ کٲٹھۍ وَنہٕ ہَس؟ خٲر، مےٚ باسان، وۄنۍ تہِ بیٚہمہٕ بہٕ کُنہِ جایہِ۔ سٮ۪ٹھاہ بۄچھِ لٔجِم، کِہیٖنۍ تہِ چھُم نہٕ کھٮ۪نہٕ خٲطرٕ۔ مےٚ باسان، بہٕ وٕچھے اَتھ کُلِس تَل ما چھُ کینٛہہ پھل ول پَتھر، بہٕ کھٮ۪مَے سُے مٮ۪وٕ، ما آسہِ کانٛہہ پَتھر پیوٚمُت۔ بہٕ کھٮ۪مہٕ سُے مٮ۪وٕ پھوٚل۔ خٲر، آسہِ یِمَن نصیٖبَس منٛز لیٖکھِتھ تہٕ بہٕ کھٮ۪مہٕ سُے۔ مےٚ باسان، بہٕ تہِ کَرٕ تانٮ۪تھ تھَکھ، پَتہٕ وٕچھو کیٛاہ کَرو۔ خبر سُہ میٲنۍ پیٚچیٚنۍ تہٕ میون پیٚتٕر، خبر تِم کِتھۍ آسن، خبر تِمن کیٛاہ حالت آسن وٕنکیٚس۔ تتہِ چھِ مےٚ بوبہٕ تہِ، مےٚ باسان بہٕ گژھٕ توٗرۍ، بہٕ گژھٕ توٗرۍ، بہٕ دِمہٕ تتہِ نظر، بہٕ وٕچھِ تِم چھا ٹھیٖک، تِم چھا ٹھیٖک، تِمن ما چھِ کُنہِ مدتٕچ ضوٚرتھ۔ توتہِ اگر بہٕ لگکھ تتہِ حظ بانہٕ چھلنسٕے، بہٕ گژھٕ بیٚیہِ اکہِ لٹہِ، بہٕ دِمکھ مدد۔ مگر اگر نہٕ ضوٚرتھ ٲسٕکھ کِہیٖنۍ تہٕ بہٕ گژھٕ تس بوبس نِش، بہٕ کرٕ تس بوبہٕ سٕنٛز خدمت تہٕ حفاظت ہر ہمیشہٕ۔ بہٕ گژھٕ، مےٚ باسان، توٗرۍ۔ ہاے میانہِ خۄدا صٲبہ، یتھ سٲنِس گرس کیٛاہ گوٚمُت؟ ییٚتہِ نَے چھُنہٕ روٗدمُت کِہیٖنۍ۔ یہِ چھُ وِروٕے ناے گوٚمُت، یہِ چھُ دوٚدمُت۔ خبر بہٕ پرٛژھے ہُمِس انکلس، دَپس، یتھ کیٛاہ دٔلیٖل گٔمٕژ؟ یہِ نَے چھُنہٕ زن سون گرٕ باسانٕے۔ دوٚپمو حظ انکل، دوٚپمو ییٚتھس یُس زن یہِ گرٕ چھُنہٕ حظ، یہِ حظ اوس اکھ بوٚڑ بار تہٕ شاندار گرٕ آسان۔ بوٗزوا، فاروق احمدُن گرٕ حظ اوس یہِ ییٚتھس، مگر تُہۍ وٕچھِو حظ اتھ کیٛاہ حالت چھِ گٔمٕژ۔ یہِ حظ چھِ زن دٔزمٕژ ژیٖنۍ ہِش بنیمٕژ۔ اتھ کیٛاہ حظ دٔلیٖل گٔمٕژ؟ اتھ منٛز حظ اوس سُہ تُہُنٛد بوے بسان، بیٚیہِ ٲس تُہٕنٛز خاندارِنۍ تہٕ بیٚیہِ ٲسٕکھ لۄکٕٹ اکھ بٔچی۔ تِمن کیٛاہ حظ دٔلیٖل گٔمٕژ؟ خٲرٕے چھا انکل؟ ہتے میٲنۍ کوٗری، کیٛاہ وَنَے ژےٚ بہٕ؟ دَپان ہے، ییٚلہِ اکھ اِنسان ظُلمٕچ حد چھُنہ کران، پَتَے چھُ قۄدرت تٔمِس پَنُن بدلہٕ ہٮ۪وان، بوٗزتھا؟ ییٚتھۍ دُنیاہَس منٛز ہے چھُس پَنُن بدلہٕ ہٮ۪وان، بوٗزتھا؟ یِمو ہے کوٚر نہٕ تٔمِس فاروق احمدَس سۭتۍ جان بِلکُل تہِ کِہیٖنۍ۔ یِم ہے ٲسۍ گۄڈٕ پٮ۪ٹھَے تٔمِس سۭتۍ نفرت کران۔ اہنی، تِمن ہے ٲس اکھ لۄکٕٹ بٔچی، لۄکٕٹ بٔچی ہے ٲسٕکھ، سۄ ہے خبر کٔمِس کیٛاہ وار کوٚرُکھ تہٕ سۄ تہِ ہے ژھٕنِکھ مٲرِتھ۔ تٔمِس پٮ۪ٹھ تہِ نَے کوٚرُکھ نہٕ کانٛہہ اِنصافا بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ خبر کتہِ آسہِ وۄنۍ سۄ وٕنکیٚس۔ اللہ تعالیٰ کٔرِنس پنٕنۍ حفاظت۔ تِمن ہے لوٚگ یتھ گرس نار راتھ کیُتُے، ہنٛگہٕ تہٕ منٛگہٕ ہے لوٚگُکھ نار۔ ادا یِمے ٲسۍ گٔمٕتۍ غفلتس منٛز گیٖر، یِم نَے ٲسۍ نہٕ نٮ۪مازِ سجدٕ تہِ دِوان بِلکُل تہِ کِہیٖنۍ۔ ہنٛگہٕ تہٕ منٛگَے لوٚگ راتھ کیُتھ نار۔ اَتَے توتہِ ہے اوسُکھ اللہ تعالیٰ ہن رحم کوٚرمُت تہٕ تِم ٲسۍ درٛامٕتۍ نٮ۪بر تہٕ بچیمٕتۍ ٲسۍ۔ کیٛاہ؟ کیٛاہ انکل، یِژھ دٔلیٖل چھا؟ دوٚپمو انکل، تِم کَتہِ چھِ وٕنکیٚس؟ تِم چھا پانہٕ ٹھیٖک؟ نار کِتھ کٲٹھۍ لوٚگمُت تِمن گرس؟ دوٚپمَے کوٗری، پَے نَے چھَم نہٕ کِہیٖنۍ زِ کِتھ کٲٹھۍ لوٚگُکھ نار۔ مگر گامَس منٛز ہے چھِ سٲری کَتھٕ کَران زِ یِم ٲسۍ نہٕ ٹھیٖک بِلکُل تہِ کِہیٖنۍ۔ یِم ہے ٲسۍ غفلتس منٛز گٔمٕتۍ گیٖر۔ یِمن ہے اوس پنُن پان باسان خبر کیٛاہ افلاطوٗن۔ مگر اللہ تعالیٰ ہن ہے کوٚر یِمن پٮ۪ٹھ پنُن قہر ہے کوٚرُن یِمن پٮ۪ٹھ نٲزِل۔ دپان ہے ٲسۍ یِمن اوس نہٕ أچھ گاش تہِ روٗدمُت وۄنۍ بِلکُل تہِ کِہیٖنۍ۔ خٲر تِم ہے چھِ وۄنۍ أکِس ڈوکس منٛز بسان۔ دوٗر جنگلس نزدیٖک ہے چھِ اکھ ڈوکہٕ، تِم ہے چھِ از تٔتھۍ بسان۔ تِم ہے چھِ سٲری بٲژ محنت مزدوٗرۍ کران۔ سۄ بٔچی تٔمۍ تہِ ہے ترٛووُکھ وۄنۍ پرُن۔ سۄ تہِ ہے چھکھ وۄنۍ محنت مزدوٗرۍ کران تہٕ وۄنۍ ہے چھِ پنُن گُزارٕ کران۔ تِم نَے چھِنہٕ منٛزٕ ہٮ۪کان کھٮ۪تھ تہِ کِہیٖنۍ۔ وۄنۍ ہے چھِکھ أسۍ گامہٕ وٲلۍ منٛزٕ منٛزٕ کران مدد، مگر پتہٕ تہِ کۭژاہ مدد کروکھ؟ ژےٚ پَیی چھے کوٗری، ییٚتہِ ہے چھُ پانس درٛاگ ووٚتھمُت۔ وٲے میانہِ خۄدا صٲبا، کیٛاہ چھُتھ ژےٚ کوٚرمُت یِمن سۭتۍ؟ میون بدلہٕ ہیوٚتتھکھ، مگر میانہِ خۄدا صٲبا، مےٚ چاہیو نہٕ زانٛہہ تہِ یہِ زِ یِمن پٮ۪ٹھ گٔژھ کانٛہہ آنچھ یِنۍ۔ مگر ژٕ چھُکھ پٔزی ہٮ۪وان، ژٕ چھُکھ برابر حکوٗمت کران قٲیِم میانہِ خۄدا صٲبا، عدل تہٕ انصاف چھُکھ قٲیِم کران۔ وۄنۍ گژھٕ بہٕ مےٚ باسان تِمن نِش، مگر مےٚ باسان بہٕ گژھٕ نہٕ یِتھ کٲٹھۍ کِہیٖنۍ۔ بہٕ گژھے مےٚ باسان بُتھ بدلٲوِتھ تِمن نِش۔ بہٕ لاگے اکھ مٔژ تہٕ بہٕ گژھے تِمن نِش۔ بہٕ وٕچھے، بہٕ ازماوکھ آز تِم، بہٕ وٕچھِ تِم کِتھۍ چھِ، آز تہِ ما چھِ تِتھی۔ اتے کوٗری، ژٕ کیٛاہ وَنان بہٕ گژھٕ تِمن نِش؟ خٲرٕے چھے، ژٕ کیٛاہ واتکھ تِمن؟ ژٕ مے چھکھ سایمہ جان۔ ہتے کوٗری، ژٕ کتہِ ٲسٕکھ؟ ہتے سٲری گامہٕ وٲلۍ ہاے ٲسی ژےٚ ژھاران، بوٗزتھا؟ کیٛاہ وَنَے ژےٚ بہٕ، سۄ بوبہٕ تہِ ہاے گٔیی پریشان۔ یۄس ہاے رچھان ٲسٕے بوبہٕ، سۄ ہاے گٔیی پریشان۔ تُہُنٛد خانٛدار، سُہ تہِ ہاے اوسُے آسان ژھاران۔ مامہٕ جان یُس زَن چون چھُ، سُہ ہاے اوس یور تہٕ تور آسان، ژھٹہٕ ژھٹہٕ ہاے اوس کران، تِم ہاے ٲسی ژےٚ ژھاران۔ ژٕ کَتہِ ہاے ٲسٕکھ ییٖتِس ٹایمَس؟ دوٚپمو حظ انکل، آ، بٕے چھَس سایمہ جان۔ دوٚپمو انکل، بہٕ حظ ٲسٕس تَتھ جایہِ، یَتھ جایہِ میٲنِس قٕسمتَس منٛز لیٖکھِتھ اوس۔ بہٕ حظ رَچییَس أکۍ گنٛڈٕ ہٲنز۔ تٔمۍ حظ رَچینَس تہٕ تٔمۍ حظ نیٖنَس پَتہٕ۔ پَتہٕ حظ گوٚو میٛانہِ زِندگی منٛز واریاہ بوٚڑ سفر۔ بوٗزوا، بہٕ حظ ٲسٕس وٕنیُک تام أکِس محلہٕ خانَس منٛز روزان، مگر میون قٕسمت وٕچھِو، مےٚ حظ پیوٚم سُہ محلہٕ خانہٕ تہِ ترٛاوُن۔ خبر اللہ تعالیٰ ہَن کیٛاہ آسہِ میٲنِس نصیٖبَس منٛز لیوٗکھمُت انکل۔ ؤلِو حظ، ؤلِو، تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ زِ تۄہہِ ووٚنوٕ مےٚ کیٛاہ دٔلیٖل چھِ گٔمٕژ، نَتہٕ حظ نیرٕ ہا بہٕ ییٚتے پٮ۪ٹھ واپس۔